یُس اتھ ظُلمس کھڑا کرِ پنٕنۍ آواز کرِ بُلند حظ. شہید کُس حظ چھِ آسان عزیزان؟ وقت چھنہٕ مےٚ کِہیٖنۍ حظ، بہٕ کرٕ مختصر، بہٕ کرٕ امِچ تفصیٖل بیان، امہِ آیت ہٕنٛز تفصیٖل کرٕ بہٕ تُہنٛدِس خدمتس منٛز بیان حظ. اما ییٚمہِ ساتہٕ حظ یہِ شہید نیران چھِ أمِس ظٲلِمس خٕلاف قیام کرنہٕ باپتھ، تِکیازِ پرٛٮ۪تھ اندٕ چھِنہ آسان ظُلمٕچ تٲریٖخی گٔمٕژ، بدکِدٲری ہٕنٛز تٲریٖخی سپدیمٕژ، لِہذا یہِ شہید تُلان پنُن قدم نیران اتھ مٲدانس اندر. أمِس شہیٖدس کیازِ حظ ونان شہیٖد؟ یا شہیٖدس چھِ أمِس امہِ غرضہٕ ونان تِکیازِ أمِس چھِ پگاہ گوٲہی دِنۍ، أمِس حظ چھِ گواہ دِنۍ ییٚمہِ ساتہٕ یہِ ظٲلِم، ییٚمہِ ساتہٕ یزیٖدس ہیوٗ شخص، ییٚمہِ ساتہٕ عمر سادس ہیوٗ شخص اتھ عدالت کِس اتھ کٹگری منٛز یی ہسا. اصلی ہدف چھُ آسان تبلیغ کرنُک حظ. یِمَے جایہِ چھِ تِم مۄختصرَن منٛز بے بخش چھُس وَنان، یِمنٕے جایَن منٛز چھِ ییٚمہِ ساتہٕ نہٕ اَسہِ فِکرِ حُسین توٚر فِکرِ کینٛہہ بہٕ کیٛازِ چھُس حُسینَس وَدان، مےٚ منٛز گژھِ آسُن یہِ شعوٗر بہٕ کیٛازِ چھُس حُسینَس وَدان حظ. مُصیٖبت چھُ تُہۍ تَمام زَنان، بہٕ پَرٕ نہٕ مُصیٖبت کِہیٖنۍ، لیاقت صٲب چھِ یہِ پَتہٕ بہتریٖن اندازَس منٛز مُصیٖبت، مگر بہٕ کَرٕ فقط اَکہِ چیٖزٕچ حظ تشریح. ییٚمہِ ساتہٕ حظ یہِ شہید نیران چھِ، ییٚمہِ ساتہٕ یہِ شہید نیران چھِ، شہید نیران چھِ کَمہِ خٲطرٕ حظ نیران؟ أمِس ظٲلِمَس خٕلاف قیام کَرنہٕ باپتھ، ییٚمہِ ساتہٕ أمِس ظٲلِمَس اَتھ عدالت کِس کٹگٔرِس منٛز جمع چھِ کَران، ہے دَپان چھُس ژےٚ کَتیٛاہ چھی گواہ، تَمہِ ساتہٕ یِہوٚے شہیٖد نیران، ہے دَپان چھُس بہٕ درٛاس تَمہِ ساتہٕ ژےٚ خٕلاف قیام کَرنہٕ باپتھ. لِہذا عزیٖزانہِ محترم، ییٚمہِ ساتہٕ اِمام حُسین علیہ صلاتُ وَسلامَن وٕچھِ حقوٗق چھِ پامال گژھان، ماجہِ چھَنہٕ یِوان سُہ حقہٕ دِنہٕ کِہیٖنۍ، کورِ چھَنہٕ یِوان حقہٕ دِنہٕ کِہیٖنۍ، خانٛدارنہِ چھَنہٕ دِوان حقہٕ دِنہٕ کِہیٖنۍ، ہے ییٖژاہ سُہ ظُلمہٕ چھِ تٲریٖخی گٔمٕژ، أمِس ماجا اوس نہٕ وۄنۍ ماجہِ ہُنٛد لقب تہِ یِوان دِنہٕ، أمِس کورِ اوس نہٕ وۄنۍ یِوان کورِ ہُنٛد لقب تہِ دِنہٕ کِہیٖنۍ، أمِس خانٛدارنہِ اوس نہٕ یِوان وۄنۍ کورِ ہُنٛد یہِ خانٛدارنہِ ہُنٛد لقب دِنہٕ کِہیٖنۍ. اَتھ اسنَس منٛز نیران حُسین، ہے دَپان ہا حقوٗق چھِ گژھان پامال، حق چھِ گژھان پامال، ظُلم چھِ پرٛٮ۪تھ طرفہٕ. تَمہِ ساتہٕ نیران اِمام حُسین علیہ صلاتُ وَسلامَس یہِ اَکھ اَفراد یُس اَتھ مُقابلہٕ چھِ کَران، یا دَپان بہٕ چھُس اَمہِ غرضہٕ درٛامُت مےٚ چھِ یہِ ظُلم مِٹاوُن، مےٚ چھِ سِتَم مِٹاوُن لُکَس اَندَر، بہٕ دِمہٕ سُہ فِکِر مےٚ چھِ قوم کَرُن زِندٕ. لِہذا ییٚمہِ ساتَن یہِ حُسین علیہ صلاتُ وَسلام درٛاو، ییٚمہِ ساتہٕ یہِ شہیٖد نیران چھِ، ہے یہِ ما چھِ تَمہِ ساتَن وٕچھان، ہے یہِ نا چھَنہٕ، تِکیٛازِ حُسین علیہ صلاتُ وَسلام اگر اَتھ مٲدانَس منٛز درٛاو، ہے یہِ نا درٛاو نہٕ اَمہِ غرضہٕ درٛاو نہٕ حُسین علیہ صلاتُ وَسلام کِہیٖنۍ کہِ بہٕ دِمہٕ مُسلمانَن نجات، بٔلکہِ یُس تہِ اِنسان أمۍ دیُت حُسین علیہ صلاتُ وَسلامَن دیُت نہٕ فقط اَتھ أکِس مُسلمانَس نجات کِہیٖنۍ، بٔلکہِ حُسین علیہ صلاتُ وَسلامَن دیُت اِنسٲنیت ژٕ نجات. تَوَے حظ شٲعر وَنان کہِ حظ اِنسان کو بیدار ہو لینے دو، ہے یہِ اِنسان ییٚمہِ ساتہٕ یہِ بیدار گژھِ ہر قوم فکاری گٔے ہمارے ہے حُسین، یا چھُ حُسین علیہ صلاتُ وَسلام سُنٛد، ییٚمہِ ساتہٕ حُسین علیہ صلاتُ وَسلامَن اِنسانیتُک درس دیُت، ییٚمہِ ساتہٕ حُسین علیہ صلاتُ وَسلامَن عزتُک ظُلمَس خٕلاف آواز بُلنٛد کَرنُک دَو درس دیُت، تَمہِ ساتہٕ چھِ اَکھ ہِندوٗ، اگر اَکھ وٕنکیٚنَس اَکھ ہیوٚنٛد پنٛنہِ کورِ چھِ احترام کَران، ہے سُہ اَکھ کَران اَمہِ غرضہٕ احترام تِکیٛازِ حُسین علیہ صلاتُ وَسلامَن چھُنہٕ سُہ شعوٗر دیُتمُت، حُسین علیہ صلاتُ وَسلامَن چھُنہٕ سُہ فِکرِ دِژمٕژ، حُسین علیہ صلاتُ وَسلام سُنٛد کِردار وٕچھِتھ ہا یہِ ہِندوٗ أکِس پنٛنہِ کورِ احترام کَران، پنٛنہِ موجہِ سُہ احترام کَران، دَپان یہِ چھِ میٛٲنۍ موج، اَدٕ چھُس بہٕ أمِس احترام کَران. یہِ حُسین علیہ صلاتُ وَسلام أمِس درس دِوان، لِہذا سُہ اِنسان، سُہ مُسلمان حق ناشِناس، ہے یُسا کربلہُک احسان مانِنہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ اَکھ ہِندوٗ تہِ چھِ وَنان، ہے دَپان اَکھ ہِندوٗ مگر یہِ مُسلمان کوتاہ حظ بد کِردار بَنیومُت، ہے یہِ مُسلمان کوتاہ حظ گِریومُت، حُسین علیہ صلاتُ وَسلام سٕنٛز شہادت حظ وٕچھان، ہے کربلا حظ وٕچھان حُسین، فِکِر اگر بہٕ یہِ چھُس وَنان اَمے غرضہٕ، تِکیٛازِ حُسین علیہ صلاتُ وَسلامَس نجات دیُت، ہے سُہ تہِ ہا لَبان حُسین علیہ صلاتُ وَسلامَس نِش درس، ہے دَپان بہٕ پَتہٕ تٔتھۍ قدمَس پٮ۪ٹھ یَتھ قدمَس پٮ۪ٹھ حُسین علیہ صلاتُ وَسلام کربلاہَس منٛز پوٚو.
سُے نقشہِ قدم أمِس گاندھی جی یَس تہِ تَوَے گژھان سُہ فِکِر ہے یُتُے یوت نہ کِہیٖنۍ سِکَن تہِ یہِ تفکُر مُسلمان کوتاہ حظ گِریومُت سِکَن تہِ حظ یہِ تفکُر دَپان سون تفکُر چھِ حُسین علیہ صلاتُ وَسلامَس نِش دَپان حُسینَن دِژ اَسہِ شعوٗر حُسینَن علیہ صلاتُ وَسلامَن دِژ اَسہِ فِکِر حُسین علیہ صلاتُ وَسلامَن دیُت اَسہِ عزت سان زِندگی گُزارنہٕ قُدرَس دَپان أمِس سِکَس أمِس ناو چھِ آسان پَنچی دَپان ہا یہِ سِک أمِس نوجوان نیٚچوٗ مَران ییٚمہِ ساتہٕ کٲنٛسہِ اِنسانَس ییٚمہِ ساتہٕ کٲنٛسہِ شخصَس اَکھ نوجوان نیٚچوٗ نیران چھِ سُہ کیٛاہ حظ آسان کَران سُہ آسان نالہٕ ژھٹان سُہ آسان فریاد ژھٹان اَمہِ غرضہٕ آسان فریاد ژھٹان ہے دَپان ہا مےٚ موٗد نیٚچوٗ مےٚ موٗد جوان نیٚچوٗ مگر یہِ سِکھ کیٛاہ حظ دَپان دَپان بیٹے کا غم بہت صحیح پَنچھی ہے دَپان مےٚ چھِ نیٚچی سُنٛد غم یَتھ چھِ صحیح مگر اِدامَس منٛز کیٛاہ حظ وَنان اَتھ شعرَس اَندَر مگر نَرو یے آنسوٗ تیرے پاس امانت ہے حُسین کا ہے دَپان بہٕ وَدٕ نہٕ أمِس پٮ۪ٹھ پنٛنِس نیٚچیٖس پٮ۪ٹھ اگر مےٚ یہِ أچھ یَتھ چھُ حُسین علیہ صلاتُ وَسلام سُنٛد امانت یَتھ مےٚ حُسین علیہ صلاتُ وَسلام اگر بہٕ أمِس بَچَس پنٛنِس وَدٕ یَتھ چھُ حُسین علیہ صلاتُ وَسلامَس سۭتۍ بے ادبی یَتھ مجلِس منٛز گٔژھ نہٕ بے ادبی گژھٕنۍ کِہیٖنۍ نہٕ یَتھ چھُس بہٕ اَمہِ غرضہٕ یِم پَنٕنۍ آنسوٗ چھِ پاوان تِکیٛازِ یِم چھِ حُسین علیہ صلاتُ وَسلام سٕنٛدِ امانت پَس عزیٖزانہِ محترم ہے وقت چھَنہٕ تیوٗتاہ مۄختصرَن منٛز چھُس بہٕ بیان کَران حظ یہِ اِنسان یِمَن ژَتجِہَن ؤرِیَن دَہَن ؤرِیَن یَتھ مجلِس منٛز یِوان أمِس نہ تَران فِکرِ بہٕ کیٛازِ چھُس آمُت یَتھ مجلِس منٛز میون ہدف کیٛاہ چھِ یَتھ مجلِس منٛز یِوان اگر مےٚ دَہَن دۄہَن آزادٲری وٲژ کَران اگر مےٚ پنٛداہ دۄہ آزادٲری وٲژ کَران مگر مےٚ گژھِ نہٕ آسُن أمِس جوانَس گژھِ نہٕ آسُن پَتہ ہے اگر ہا بہٕ دَہَن دۄہَن آسہٕ یَتھ مارکَس منٛز میون مقصد کیٛاہ چھِ میون ہدف کیٛاہ چھِ اگر نہٕ أمِس ہدف تہٕ مقصد آسہِ پَتہ کِہیٖنۍ تیٚلہِ چھِ یہِ جوان گاٹَس اَندَر حظ تِکیٛازِ یۄس یہِ علم چھِ تُلان ہے علم چھوا پَتہ علم کیٛاہ چھِ ہے بہٕ وَنو علم کَتھ چھِ وَنان تُہۍ وٕچھِو علم کَمہِ قومٕچ نِشٲنی چھِ آسان ہے علم ییٚمہِ ساتہٕ کُنہِ شہرَس منٛز ییٚمہِ ساتہٕ کُنہِ مُلکَس اَندَر اَکھ رئیٖس جمہوٗر آسہِ اَکھ بوٚڑ بار پادشاہ آسہِ ییٖتِس کالَس زِندٕ چھِ آسان تیٖتِس کالَس چھِ آسان یہِ علم تہِ کھڑا یہِ علم چھَنہٕ گِران کِہیٖنۍ ییٖتِس کالَس لَشکَرِ ہُنٛد کَمانڈَر زِندٕ چھِ آسان تیٖتِس کالَس چھَنہٕ یہِ علم گِران کِہیٖنۍ اَما یہِ اَکھ وقت حظ واتان ییٚمہِ ساتہٕ یہِ علم گِران چھِ ییٚمہِ ساتہٕ یہِ علم زٔمیٖنَس پٮ۪ٹھ چھِ پٮ۪وان اَمیُک مطلب گوٚو یہِ کہِ ییٚمیُک اَمہِ قومُک بادشاہ چھُ موٚمُت اَمہِ قومُک رئیٖس چھُ موٚمُت اَما ییٚمہِ ساتہٕ تُہۍ علم چھُو بُلنٛد کَران یہِ کُس حظ پیغام دِوان اَسہِ یا رَلاوان اَسہِ اِمام زمانَس سۭتۍ یا دَپان یَتھ قومَس اَندَر کُس تُلان کُس قوم تُلان علم یا کُس قوم تُلان علم أسۍ چھِنہٕ حظ علم تُلان یا دَپان یِہوے پیغام دِوان یا دَپان تُہُنٛد رئیٖس چھُ وُنہِ تہِ زِندٕ یہِ کر خیال اے جوان چون رئیٖس چون بادشاہ چھُ وُنہِ زِندٕ تِکیٛازِ وُنہِ چھِ تٔمۍ سٕنٛز علم کھڑا وُنہِ گِرے نہٕ تٔمۍ سٕنٛز علم کِہیٖنۍ وُنہِ چھِ تٔمۍ سٕنٛز علم کھڑا باقٕے یہ علمہِ ہُنٛد دَرس یا علم اَسہِ ہیٚچھناوان یا اَسہِ پَرچَم ہیٚچھناوان یا ییٚمہِ ساتہٕ أسۍ جلوٗس چھِ کَڑان ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ مقصد علم چھِ نِوان اَمیُک مقصد کیٛاہ حظ یہِ حظ قومٕچ حیات یا دَپان یہِ چھِ قومٕچ زِندگی یہِ علم قومَس دِوان حیات زِندگی دِوان مقصد ہیٚچھناوان أمِس جوانَس اے دَپان چھُس اے یہِ جوان اگر ژٕ آکھ یَتھ مجلِس منٛز چون مقصد تہٕ چون ہدف کیٛاہ چھِ لِہذا ییٚمہِ ساتہٕ أسۍ وٕچھان چھِنا علامہ اقبال کیٛاہ حظ وَنان قوموٗ کی حیات یا دَپان قومٕچ حیات چھِ اِن کے تخیل پر موقوٗف یا دَپان اَمہِ قومٕچ حیات اگر وٕچھِنۍ چھو اگر تۄہہِ وٕچھُن چھُو کانٛہہ قوم چھا بیدار کِنہٕ نہ کانٛہہ قوم چھا شٔنٛگِتھ کِنہٕ نہ تیٚلہِ وٕچھِو اَمہِ قومٕکۍ جوان یِم چھا بیدار کِنہٕ نہ یا قوما چھَنہٕ وٕچھان ییٚمہِ ساتہٕ دُشمَن چھِ وٕچھان یا سا چھَنہٕ وٕچھان یِم کَم پَلو چھِ لاگان یِم کیٛاہ چھِ کھٮ۪وان یِم کیٛاہ چھِ چٮ۪وان یِم کِتھ پٲٹھۍ چھِ وۄتھان تہٕ بیٚہوان مگر اگر وٕچھان چھِ سُہ چھِ وٕچھان تفکُر أمِس چھا تفکُر کِنہٕ نہ اگر یہِ حُسین علیہ صلاتُ وَسلامَن أمِس زِندگی دِژ اگر حُسین علیہ صلاتُ وَسلامَن أمِس حیات دِژ أمِس آزادارَس أمِس اَندَر چھا یہِ کینٛہہ ہے راتھ تہِ کوٚر مےٚ کَتھ تانۍ جایہِ بیان دوٚپمَے دُشمَنَس ما دِیِو سُہ اَتھ اَتھَس منٛز ییٚمہِ ساتہٕ سُہ اَتھ اَکھ بوٚڑ بار اَکھ سُہ پرٛابلَم سانہِ خٲطرٕ بَنایہِ سُہ مُشکِلات کَرِ کھڑا یُتھ یَتھ نہٕ أسۍ پَتہٕ ہٮ۪کو وٲتِتھ کینٛہہ
سانن ماجن بنن ہند یہ پیغام دیوان یہ پیغام اگر آنس چور ماس وال نبر آسم یم سات میڈیا امس زوم قرار یا امس قرار دیوا یہ زن بد حجاب یا بد حجاب یا بے حجاب لہذا گس امس جوانس اندر امس کور اندر گس یہ فکر کہ جناب زینب سلام اللہ علیہ حیات بخچاوان جناب زینب سلام اللہ علیہ درس دیوان یہ عاشورک مطلب عاشورا دس یہ ہچناوان عاشورا تو یہ ہچنا ظلمس خلاف آواز بلند کریں عاشورا تو ہچنا کہ امام زمانہ پرزن پنہ وقت امام پرزن عاشورا دس یہ ہچنا بہ حض کر تفصیل عاشورا کت پہ واتان امام زمانس تین مگر وقت چھن عزیزان محترم کہین تہ لہذا یم سات آز وچھان یہ آزادری یم سات میں آزادری کر یم سات میں یمن دہن دہن یت مجلس مز آس اے ووت سا بیوٹ سا یت مجلس مزن ذاکرن ہز مرسے ہا بوزم واز خانن ہز ور واز ہا بوزم اما یم سات عاشورا ووت عاشورا سپ دیو با بیوٹ سا گرس اندر دپان یہ چھن فائدہ کہین از فقط چھن جلوس و جلس علام کڑن یا ینا چھن قومس بیدار کران کہین آزادری ہچ اک وسیل اک مقصد تان واتن خاطر اس علم کڑان اس جلوس کڑان یا یہ سون ہدف کہین سون ہدف بد بلکہ یہ اک وسیل تف ہدفس تان واتن خاطر یا آزادری یہ سون جلوس یا اک مسیر یا اک وت اخ تف تان واتن کت تان واتن اس اصلی مقصد اس اصلی ہدف لہذا یم آزاداران دہن دہن آزاداری کرن دہن دہن خدا مند کریم تلنو امام حسین علیہ الصلاۃ والسلام سندن بدون سن خدا مند کریم دنو ام پک زیادہ آزاداری کرنک توفیق ام مگر عزیزان محترم اسا گس آسن ہدف مشاقت فقط اتی ات تانت روزو نو یہ سون قوم اچ تقریباً آج تانت اتی تان محدود رودمت فقط جلوس جلسن تان محدود مگر ادامہ چھن امس پی کن مین مسیر کیا میون ہدف کیا میون مقصد کیا یہ تک مزمنی سردر گم اے امسا پی ون امس مے کیا ہدف امیا روٹمت ذری امیا روٹمت وسیل مگر مقصد امس پی مے کت مقصد مے کت وات یتس کالس نی جوان پن ہدف پن مشخص کر کہین یہ جوان ہیکن کن تہ جائے کامیاب گھ لہذا یم سات اس وچھان حسین علیہ الصلات والسلام یم سات نگاہ کر نظر کر حسین علیہ الصلات والسلام وچھریا قوم اچ بیعت ختم گومت پرت طرف اچ ظلم و جور ستم اچ پرت طرف پرت حقوق اچ یمان پامال گسن یم سات حض نیران حسین علیہ الصلات والسلام اے دپان بادم ات قوم اس نجات بادم ات قوم اس اک فکر اک بادم امن تفکر اک بادم اک مسیر اکر اہند خاطر مشقت دپک تہز مسیر کیا تہز وقت کیا لہذا عزیزان محترم یم سات حسین علیہ الصلاۃ والسلام پن شہادت دچ یم سات حسین علیہ الصلاۃ والسلام کربلا مزن پن ہدف کور مشخص مقصد کورن مشخص میون ہدف کربلا مے ہدف یہ کہ رسول خدا صلی اللہ علیہ وآلہ وسلم سند یہ دین گھن پامال گھن کہین لہذا یم سات حسین علیہ الصلاۃ والسلام ات کربلا مز شہادت دیوان ام شہادت کو نور حض یم سات یت پاٹ حسینس مہ سنی ضرورت کہین بلکہ اچھ حسین سن ضرورت آفتاب ہسا چھن سنی ضرورت کہین شمع ہسا چھن سنی ضرورت کہین بلکہ اچھ یمن چیزن ہن ضرورت تم امی نش بے نیاز لہذا یم سات حسین علیہ الصلاۃ والسلام پن شہادت دن ام سنور اک گو یا فال حسین علیہ الصلاۃ والسلام سند نور من ظلمات الى نور ام دت لکن کن کوکن دعوت نورس کن دت نک دعوت یا فال یہ نور اے یہ روٹ فقط اگ طبقن کہین اے یہ روٹ فقط مسلمانو کہین بلکہ ام نور سچا تل امو سچا بنے زندگی اکس ہند سن زندگی تہ بنے اکس یہودی سن زندگی تہ بنے اکس مسلمان سن زندگی تہ بنے
لہذا اوس یہ حسین علیہ الصلوۃ والسلام سند مقصد دپان اوس بکرن قوم زند اما یم ذات حسین علیہ الصلوۃ والسلام وچ اے ات قومس کیا چھ ضرورت تے میں دپ ات قوم چھ خون چھ ضرورت یم ساتن ہا وچھان یہ ڈاکٹر ام سات طبیب چھ کچھ علاج کران سا دپان ام سند حیات چھ یت پٹن موقوب ام چھ اس خون دین اگر نہ ام اس خون آس کہین تیلے ہیکن یہ زندگی گزارت کہین تیلے چھ ام سند زندگی ناکام یا مریو تیلے لہذا حسین علیہ الصلوۃ والسلام دو پیت قومس یس برباد چھ گومت یس نیس نابود چھ گومت اچھ کیمی چھ ضرورت اچھ خون چھ ضرورت لہذا حسین علیہ الصلوۃ والسلام علی اکبر خون کران جمع شہزاد قاسم سند خون کران جمع علی اکبر سند خون کران جمع حض کوت حض واتناوان کربلا حس مز واتناوان اما وچھ تزریق کرن وچھ اس یمن مریضن دیون یمن مریضن کت پڑ دمو اس یہ خون یم گسن بیدار اے مریض چھ نہ یم لکھنا مریض گمت امن مچ من تفکر امن مچ من فکر یم چھ یا سات بلندی تان واتن کین من چھ امن خون بارون حض کت پڑ بارن اک خون یہ خون دیت جناب زینب سلام اللہ علیہ یہ کور ایم تزریق من انجکشن ایک بڑ انجکشن ایک پڑ کرن اک تزریق جناب زینب سلام اللہ علیہ یہ پڑ ڈاکٹر ایمس مریض اس خون چھ بران جناب زینب سلام اللہ علیہ یا حسینی پیغام حسین سند خون علی اکبر خون شہزاد قاسم سند خون حضرت عباس خون ہت پکان حض لکن دیوان یا چھ خون یا چھ حسین سند قربانی لہذا عزیزان محترم یم سات حسین علیہ الصلوۃ والسلام آخری وقتس مز یوان جناب سکیرہ سلام اللہ علیہ یوان بابا اے تو ہی کت چھو نیران بے چھس آخری میں چھت یوس تے ات قتل گا حس مز گو سا آن اور واپس کہین اما حسین علیہ اسمی آچن مصیبت پر لیا کس پانے بکر فقط اک تذکرات حسین علیہ السلام سن جی قور تو یہ مجھے کت پاٹی پک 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 نو امو یہ پیغام حسینی پیغام کت پاٹی واتو جناب زینب کت پاٹی واتو جناب سکینہ سلام اللہ علیہ جائی جائی لہذا شب آشور اسمد اسم اعلان امسا جناب زینب سلام اللہ علیہ حسین علیہ السلام سن یہ بوزار واگوتائی حسین علیہ السلام سن چھ مرن من چھ حسین علیہ السلام سن شہادت دین ام پد جناب زینب سلام اللہ علیہ بروٹ کن حض پکا دپان چھس حسین میں بوت سو سک شعار پران یم شعار اک مفہوم اس یہ کہ صبح سے چھ چھ شہادت دین دپان یم سات حسین علیہ الصلوۃ والسلام سن یہ جناب زینب سلام اللہ علیہ یم اس میں حسین علیہ الصلوۃ والسلام سے برائی آرام اس یوان کین برو کن حض پکان اخ عجیب اخ جمل ونا جناب زینب سلام اللہ علیہ جناب حسین علیہ الصلوۃ والسلام سے دپان چھس حسین کاش زینب گس مرن مگر چون شہادت وچھے ہی نکین کاش زینب آسے جان دیتمت مگر چون غریبی وچھا ہا نہ بکین یم سات از یہ بوزان جناب حسین علیہ الصلوۃ والسلام یم سات از جناب زینب سلام اللہ علیہا یہ کلام دیوان یہ مقتل تا اسے ہشناوان پیغام دیون کت پوچ آسان اکس حسینی جوان از اکس زینب سلام اللہ علیہا سن کنیز کت پوچ آسان جناب زینب سلام اللہ علیہا سن پیغام لکن تانی واتنا ام سات از یہ ونان جناب زینب سلام اللہ علیہ حسین علیہ الصلوۃ والسلام ام سات برو کن پکان جناب زینب سلام اللہ علیہ اے برو کن وات جام کران چاک غریبان کران چاک دپان جناب زینب سلام اللہ علیہ چ بے حس گسان ہوچ گسان جناب زینب سلام اللہ علیہ اما یم ساتن ہوچ یوان جناب زینب سلام اللہ علیہ اے کس تبلیغ کس ام وقت کے امام زمان کیا ونان جناب زینب سلام اللہ علیہ دپان چھ زینبا تی کیا جم سات اس موج موئی تم سات تی کورت چھ صبر ام سات باب گزریو تم سات تی کورت چھ صبر ام سات بوئی حسن مجتبی علیہ الصلات و سلام تی یم دنیا مزن دراو تم سات تی کورت چھ صبر مگر وکین اس چھ صبر کرن کیا چھ یہ میون خون لکن تان واتنا کیا چھ میانی خونک پیغام شامس مز دیون کیا چھ میانی خونک پیغام کوفس اندر دیون تمن لکن یمن جناب زینب سس زانان کین شام مسندر
لہذا یم ساتس جناب زینب سلام اللہ علیہا سن خطبات پران تمن مزا مشخص گسان یم ساتنا جناب زینب سلام اللہ علیہا کوفس اندر واتن کس تبلیغ کران جناب زینب سلام اللہ علیہا امنا پن تعارف دیوان کین امنا یہ دپان تو آسنا میں زانان بشیر خدائی سن کور اسس اما یم ساتن جناب زینب سلام اللہ علیہا تکیاز یم ساتس وچھان چھ جناب زینب سلام اللہ علیہا سن یم خطبات چھ یم چھ ترین چیزن پہ مشتمل حض اکس من چیز فقط امن دیوان یاد دہانی اے دپان چھ تو آس مے زانان یہ کمن لکن اسی ونان یہ اس ونان کوف کن لکن تو چھو مے زانان تکیاز علی علیہ الصلوۃ والسلام اسی مے زانان اما یم سات جناب زینب سلام اللہ علیہا یم سات شام چھ واتان تتا جناب زینب سلام اللہ علیہا پن تعارف دیوان امنا ہچناوان بو کوچس دپان چھس بچس شیر خدا سن کور بچس رسول خدا صلی اللہ علیہ والہ وسلم سن کور تکیاز شام کی لکھ ما زانان یا امن پیغام واتناوان حسین علیہ الصلوۃ والسلام سن سوئی پیغام اس جناب زینب سلام اللہ علیہا یم سات بعد از کربلا بعد از عاشورا یم سات جناب زینب سلام اللہ علیہا پہراس دیوان زانا شیر خدا پانے دیوان پہر زانا اس پانے علی علیہ الصلوۃ والسلام پانے دیوان پہر امن تکیاز زانان اس حسین علیہ الصلوۃ والسلام سن یس مسیر چ یس وات چ سچ می یکی مچ پیغام حسین علیہ الصلوۃ والسلام سن وات لہذا یم ساتن جناب زینب سلام اللہ علیہا مدینس مز واتن اے تتا ونائی تتا دیوان جناب زینب سلام اللہ علیہا گزارش اے کیمچ گزارش دیوان جناب زینب سلام اللہ علیہا ایمچ گزارش دیوان تمام اس کم مصیبت پہ مدین مکہ کربلا پٹھن شام تان تمن ہز گزارش دیوان جناب زینب سلام اللہ علیہا مدینس اندر بس عزیزان محترم یا اس حسین علیہ الصلوۃ والسلام سن پیغام فقط 10 منٹ روز از یم سات عصری یم ساتن امام حسین علیہ الصلوۃ والسلام دپان از دعا کہ اس بس یہ خواب کر بیان تو زحمت کر بہ تمام دپان دعا کہ جناب زینب سلام اللہ علیہا خواب حض وچھان خواب وچھان جناب زینب سلام اللہ علیہا کیا خواب وچھ جناب زینب سلام اللہ علیہا اخر رؤیا وچھان جناب زینب سلام اللہ علیہا اے عزیزان خاموشی از یپر چھ کتھ یمان من دپ خاموشی کر فقط 10 منٹ لہذا یم سات جناب زینب سلام اللہ علیہا یمان پنس بڑی بابس نشن دپان چھس یا رسول اللہ صلی اللہ علیہ والہ وسلم مے حض وچھ عالم رؤیس مدن خواب دپان چھس رسول خدا صلی اللہ علیہ والہ وسلم زینبا ون کیا خواب وچھ دپان چھس بڑی بابا مے وچھ خواب اک صحرا وچھ مے اک صحرا وچھ مے مگر ات صحراوس مز وچھ مے طوفان یوان یم سات وچھ مے جناب زینب کران بیان دپان چھس بڑی بابا مے وچھ طوفان یوان ات صحراوس اندر مے دوپ بہ گس اکس کلس تل ات کلس تل چھپ بہ اما یم سات بہ ات کلس تل واتس از کل حض پیو پتھر اما ات کلس آس کی شاخ ات کلس آس کی لنج یت لنج بہ تھف اسس کران سہ لنڈ اس یوان پھٹت یم سات حض جناب زینب یہ کران بیان ام پت حض تعبیر کران بیان رسول خدا صلی اللہ علیہ وآلہ وسلم دپان چھ زینبا اے اس یہ کل اس یہ اس سب ان قریب چھس بہ چن چن جدا گسن وول اما یم ام کل چ لنجا اس یہ اس شیر خدا باب یہ اس جناب زہرا سلام اللہ علیہا یہ اس حسنین امام حسن امام حسین ان قریب چھس بہ زند جدیشن جدا گسن وول ام پتہ ہسا جناب زینب سلام اللہ علیہا پنس بڑی باب سند مرن تی وچھان ونے ام پتہ کی ٹائم گسان جناب زینب سلام اللہ علیہا اے پن ماج ہند مرن تی وچھان جناب زینب سلام اللہ علیہا اے کران ہا بیان اے میا وچھ اس منظر پن وچھو ام سات جناب زہرا سلام اللہ علیہا مدینہ چن گلین مزن لایان گراج اس گلین مزن
لایان گرا چز گرن مز لایان جناب زہرا سلام اللہ علیہ یا ام پتہ جناب زینب سلام اللہ علیہ اے بیاک اک مصیبت تز وچان یہ کس مصیبت ہزا آسان یا ہزا آسان یہ مصیبت یہ وچان پنس باب سند ریش خون سدن خضاب کرمت اے یوس وریا عمر چنا کران ساچ وچان زیاد مصیبت جناب زینب روز لاشت تیما وچ تمام مصیبت اک وقت آو جناب زینب سائی خبر دین دپس زینب ول بایس حسن مجتبہ سن جنازت کو رئی تیر بارا اے یہ تاوچ جناب زینب سلام اللہ علیہ اے ونی ما اوس اے ونی ما رود امی کلی مزن کان شاک باقی فقط رود اک شاک باقی سا اوس حسین علیہ السلام و سلام اس دیمونا جناب زینب اس حق اے زینب نیرے نا حسین اس پت پت مدین پیٹن مک مک پیٹن کربلا زینب اس ما اوس ونی کا تکیاج حسین اس اوس اس وریا ما آئی محبت اما عزیزان محترم اے امام زمانہ کران پس آخری جملہ حضمین امام زمانہ علیہ السلام و سلام کران بیان اے دپان میں بشن کربل ایک ظلم کہ قیامت تان اما اک ظلم چم ہم اس ویزی ویزی چم میں ودناوان یہ کس ظلم از کران امام زمانہ علیہ السلام و سلام بیان اے امی گرزا چسی ونان تکیز تو یا چم منتظر تو یا چم زانان انتظار کرن کوتا زخد جا آسان اے جناب زینب اس انتظار کران جناب سکینہ اس انتظار کران اے رباب اس انتظار کران دپان اس حسین علیہ السلام و سلام یہی اور واپس اما یمی سات حسین دراو اے یمی سات حسین علیہ السلام و سلام دل جناب واپس اے یا عجیب حال تس مزن واپس حسین علیہ السلام و سلام دل جناب اے یمی سات اور درائیم انتظار کرن وال اڑیا ز قرار بایو اڑیا قرار بابو جناب سکینہ نیران ات ذل جناس رٹار بروکن دپان چ ذل جنا دپان چ ذل جنا اے می وان تے می اون باب کدی تو اوتن اے می ذل جنا اے تی کیز یم کوری مول یم لکٹ لکٹ کور چ یم چ زارار یم سات کا انسان یم سات مول چ نیران سفرس اے ی کور پکان بروٹ کن ایم سے باب اس آسان دپان بابا اے می کانک ایم سفر پیٹن اے می کو سہ جیانک اے بو دان چوا کیا ونا جناب سکیرا یم سات حسین دراو دپن سکیرا بوچ سات سفر اس نیران ایم سفر پیچن واپسی کین اے بو یاکن ایم سفر پیٹن واپس یہ دکیر ابا یہ بھی سات ذل جنا دراو اے ذل جنا ووت خیم گا اے دپا جت زینب سلام اللہ علیہ اے ذل جنا حسین کج دو در جناب سکیرا دپار اے ذل جنا باب کج دو اے ذل جنا میری سے باب اس دس کا تریش اے ذل جنا اے میون باب اس نا تریش ہوت اے ذل جنا میری بابا نا تل مریا بدن تیمت علی اکبر ان بدن تیمت شہزاد قاسم سند بدن اے تیمت حضرت عباس علیہ السلام و سلام سند بازو ای مبارک اے تیمی سو سا تیمی ساتن شہاد بیڈن کا اے تیمی سات ما او سس کا شہاد از بیڈن اے دپان ذل جناج پکار اے ذل جناح پکان بروٹ کن اے یوم بیبا پکان بروٹ کن اکا جیب اک منظر وچان جناب زینب سلام اللہ یا علیہ اے کس منظر وچ جناب زینب اشمر جالس اللہ صدر اے شمرے لئین وچن حسین علیہ السلام و سلام سین اس پر سوار سب دیو مو انہ للہ و انہ الیہ راجعون